अस्सलामुअलैकुम वरहमतुल्लाहि वबरकातुहू। औज़ु बिल्लाहि मिनश्शैतानिर्रजीम बिस्मिल्लाहिर्रहमानिर्रहीम। कैसे आप सब? उम्मीद है कि आप सब खैरियत से होंगे। अल्हम्दुलिल्लाह मैं भी खैरियत से हूँ। सोचा कि मुझे बहुत दिन हो गए मैंने वीडियो अपलोड नहीं किया क्योंकि मेरी तबीयत ठीक नहीं थी। आज भी मेरी तबीयत ठीक नहीं, फिर भी मैंने सोचा कोई तो मेरी वीडियो का वेट कर रहा होगा। मैंने सोचा चलो आज हम गुसल पे ही बात करेंगे। आज वनो तुह बह गुसल कथ कन कर मे पाई वारियाहन आसि पाई तो वारियाहन छन पाई ते कह, इसलिए वन बह कशिर पठी कि वो गुसल कथ कन कर कि कह मज तम तमन समझ मतलब यम न पड़मेन कह यम हेकान कंस वन कि गुसल कथ कन कर। अल्हम्दुलिल्लाह आज फोन सारे हथन, चाहे कह पड़मेन चाहे कह पोड़मुत आसान, फिर भी फोन तगन चलावन कंस निश वात मोन वीडियो। बह वनो तुह गुसल कथ कन कर। गोडनेथ नियत कर इंसान ये पाए मे पे गो गुसल फर्ज। अख गुसल फर्ज गसान, ब्या गो गुसल मतलब सुन्नत करुन। जुमा दो गुसल सुन्नत करुन। अगर कर ते न तो चल, मगर बेहतर करवे क्या सुन्नत गुसल कर सवाब मिलन। बे गुसल कम सात फर्ज गसान खवातीन मज गसान ये हैज पीरियड बे यम सात यह डिलीवरी खवातीन मज गमज यह जानान सारी कि 40 दह बाद तुम मतलब पेवन गुसल कर। क्या कि पढ़नस मन शर्म कह, ये पढ़नस मन तेल हेचो न कहें। मे वोनो तुह बह स्टूडेंट बे पढ़नस कहें एज लिमिट, हेको कुन त सात पढ़, मतलब जिंदगी कथ कन गुजारो दीनन असल पे समझमित कि कथ कन गुजारो पन जिंदगी दुनियास अंदर। वन अम गुसल ये गुसल फर्ज गसान, योतान गुसल करो असल पे तोतान हेको कहें त इबादत कर, मतलब नेक क्या मतलब जे हेको पढ़, अलबत्ता कुरानस हेको न टच कर, नमाज हेको न अदा कर कह। तो बे गुसल जरूरी, अम सत नेक मतलब पाक गसान, सॉरी नेक न क्या पाक बनान। तो ये वह वनो तुह बह गुसल कथ कन कर। गोडनेथ दिलस मन नियत कर ये अकिस इंसानस बासो मे पे गो गुसल फर्ज। बे तुह पई कम सात बे गुसल गसान फर्ज, यह हर अकिस पाई। बचन तह पाई कम सात गुसल गसान फर्ज। वन ज्यादा डीप अत मज गसन क्या हर कह जानान। गोडनेथ नियत करें कि बह कर गुसल, यह कह जोर दिमो ख्रक ब्या गज बोजन तो तेल आय नियत कर ना दिलस मज इराद कर कि बह कर गुसल। बे तम पतन नयन पलवन हूँ कर, मतलब नई पलो गसन लाग। अगर अस पलो साफे तेल गो बेहतर तमें लागन, अगर न तम साफ तम पतन गई तेल साफ पलो छाड़न गुसल पे तमें लागन। ये नियत कर पत बाथरूम चा तिथे कन वजू कर युथ कन नमाज मन कर वजू। अलबत्ता खोर लास्टस छलन। ये मसा कोर कलस तम खोर थी छलन, तम पतन कर खवातीन हजरत तुमन पन मस फिरन ब्रो कुन क्या खवातीन ज्यादा मस आसान, मर्दन ोटे आसान, तुमन मज आसानी मिलान। खवातीन करें ये गुसल लोग कर खवातीन, अमिस पन मस फिरन बोन कुन। अमिस गोडनेथ कलस त्राउन दोशन साइड जगह, पत खोड़ साइड ब्याक जग, ब्याक जग त्राउन दरमियानी हिस्स मतलब मंजस। कलक सारी मस्तवाल गसन तर गसन, पे इथे कन थवन अम सात मथो न शैम्पू वम्पू कह, इथे कन थो हेर कुन योतान गुसल कम्प्लीट करो। पे त्राउन दोशन साइड 3 जग पन्नस पानस आब, मतलब हेक पे तो खोड़ साइड 3 जग। मतलब सोन सोरे पान गस तर गन, मतलब अख जिस्मुक वाल गस यह तर गन आब सत त्रो 3 लट दोशन साइड 3 लट खोड़ साइड। पत छल अपरी खोर इत कन वजूस मज छलन 3 लट, तो गो गुसल सोन कम्प्लीट। तम पतन यह कर गुसल पतन हेको शैम्पू साबन वगैरह यूज़ कर, हेको कोता आब करो यूज़, मगर बेहतर करो लिमिटस मज आब यूज़। दोयम कथ, अगर कह इंसान स्नान कर बेहतर तो अफजल सह कर हर कह स्नान गुसल, क्या जिंदगी पे भरोस कह, वनकन आसो वन सेकंड बाद हेको न कह। बे वनो तुह बह बे कथ, ज्यादा खो ज्यादा सान मज शिरक गसान, रबस शरीक ठहरावान, मतलब यपर नेरो तपर शिरक ज्यादा आम गोमुत, क्या रब से शरीक ठहरावो सोन कह दुआ गो कबूल।
اِسلیے رۄبَس مہ ٹھہرٲیِو شریٖک یہِ تُہۍ وٕچھِو ہر أکِس اِنسانَس چھُ رۄبَن عقل دِژمٕژ ہر أکِس اِنسانَس چھُ سَمٕجھ یِوان ییٚمہِ ساتہٕ أکِس بنٛدَس یہِ آو سَمٕجھ کہِ میٛانہِ خٲطرٕ کُس کَلَر چھُ ٹھیٖک کُس کَلَر چھُے نہٕ ٹھیٖک ییٚلہِ سۄ پہچان آے أکِس بنٛدَس یی نہ یہِ پہچان اگر تٔمِس کانٛہہ وَنہِ ژٕ چھُکھ رۄبَس شریٖک ٹھہراوان تِم چھِ قۄرانَس منٛز اگر نہٕ وۄنۍ کانٛہہ زانان چھُ أڑۍ چھِ دَپان اَسہِ چھَنہٕ پَیی أڑۍ چھِ لگاوان دَپان چھِ اَسے پٔتِم تی یی کران استغفر اللہ یہِ کوتاہ بوٚڑ گۄناہ چھُ اگر پٔتِم کانٛہہ یی کران آو پَتہٕ بَنیو سُہ دوزخُک شِکار تَمیُک مطلب گوٚو نہ أسۍ تہِ چھِ دَپان اَدٕ سۄ یی کران رۄب بَچٲیِن أسۍ تہِ بَنو تَمِکۍ شِکار یہِ چھُ سیوٚدُے کَتھا ییٚلہِ سُہ آو غلط کران نہ یہِ چھُنہٕ یاد تھاوُن پٔتِم کیٛاہ آیہِ مےٚ کران کٲنٛسہِ چھُنہٕ مول موج آسان تعلیٖم یافتہٕ بہتر تہٕ اَفضل چھُ مطلب تِمو چھَنہٕ آسان ہیٚچھمٕژ شُرٮ۪ن تَمہِ آیہِ تربیت کٔرِتھ پھر بھی اکھ مول موج اگر نہٕ پانہٕ تعلیٖم یافتہٕ چھُ آسان تیٚلہِ تہِ چھِ شُرِس تِم رٕژ تربیت کران دوٚیِم کَتھ مےٚ کیازِ ووٚنوٕ تۄہہِ اَتھ سۭتۍ مےٚ دوٚپ غسلَس سۭتۍ وَنہو بہٕ تۄہہِ اَمِچ کَتھ کہِ شریٖک مہ ٹھہرٲیِو ییٚلہِ نہٕ أسۍ رۄبَس شریٖک ٹھہراوو نہ تُہۍ وٕچھِو ہر أکۍ سُنٛد دعا گژھِ قبوٗل گژھان تہِ چھِ ہر أکۍ سُنٛد دعا قبوٗل مگر ییٚلہِ باقیَن جایَن سٔجدٕ کَرُن باقٕے چیٖز یہِ کوتاہ بوٚڑ گۄناہ چھُ سٔجدٕ اوس اَمہِ برونٛٹھ وۄنۍ تُل نہ کانٛہہ ییٚتہِ کوسچن دَپن ییٚلہِ آدمَس کٔریو سٔجدٕ ہُمو مگر سُہ اوس تعظیٖمُک سٔجدٕ سُہ اوس رۄبُن عالمیٖنَن توٚتام تھوٚمُت رۄبُل عالمیٖنَن یہِ تَمہِ پَتہٕ اَسہِ پٮ۪ٹھ بنٛد کوٚر اَسہِ چھُنہ تی کَرُن پَتہٕ کوٚرُکھ سُہ تعظیٖمُک سٔجدٕ تہِ بنٛد یُس آدمَس آیو کرنہٕ کیازکہِ رۄبُل عالمیٖنَس چھِ سٲرٕے پاے رۄبُل عالمیٖن چھُ دَپان تُہۍ چھُو نہٕ تہِ زانان یہِ بہٕ چھُس زانان دوٚیِم کَتھ بیٚیہِ وَنہو تۄہہِ بہٕ ییٚتٮ۪ن بیٚیہِ اکھ کَتھ پَنٕنٮ۪ن مطلب زیٚیہِ ہِنٛدٮ۪ن اگر أسۍ کانٛہہ کَتھ چھِنہ کران پَنٕنٮ۪ن لفظن ہُنٛد گژھِ صحیح اِستعمال کَرُن کیازکہِ کٲنٛسہِ ہِنٛدۍ چھِنہ وَنان تیٖژاہ چھَنہٕ یہِ شمشار تیز آسان ییٖژاہ أکِس سٕنٛز مطلب أکِس اِنسان سٕنٛز زبان چھِ آسان کیازکہِ زبانہِ سۭتۍ چھِ أسۍ تِم لفظ کُنہِ ساتہٕ وَنان کہِ بیٛاکھ اِنسان چھُ تِمو مطلب تِم وٲڈ چھِنہٕ أکِس اِنسانَس ذہنہٕ منٛز نیران پنٛنہِ طرفہٕ گژھِ کوٗشِش کَرٕنۍ پَنٕنۍ زبان ٹھیٖک بَناوٕنۍ کٔشیٖرِ منٛز چھِ زیادٕ أسۍ غلط یِم وٲڈ یوٗز کَران مطلب بہٕ ہٮ۪کہٕ نہٕ زیٚیہِ پٮ۪ٹھ کھٔتِتھ اِنسان گژھِ تیٖژاہ کوٗشِش کَرٕنۍ کیٛازِ کَرو بیٚیِس لیکھ کیٛازِ کَرو بیٚیِس وُہو تُہۍ وٕچھِو آز چھِ یوٗتاہ اِنسان بِزی آسان آز چھَنہٕ ٹایم مِلان دُعا کَرنہٕ خٲطرٕ تہٕ باقیَن کَتہِ چھُ یہِ ٹایم مِلان باقیَن ہٕنٛدۍ خٲطرٕ کَرو غلط وٲڈ یوٗز بہٕ چھَسو تۄہہِ بیٚیہِ اکھ نصیحت کَران کہِ زیادٕ کھۄتہٕ زیادٕ رٔچھِو باقیَن ہٕنٛدۍ دِل کیٛازِکہِ یوٗتاہ اِنسان چھُنہ سخی بَنان سخی مطلب سخاوت کَرٕنۍ باقیَن سۭتۍ یا بیٚیہِ سٕنٛدۍ دِل رَچھِنۍ اگر کانٛہہ خبر کیٛاہ تہِ وَنہِ نہ یورٕ گژھِ نہٕ زٕہٕنۍ تہِ کینٛہہ وَنُن کیٛازِکہِ اکھ دُعا گژھِ تٕہٕنٛدِ خٲطرٕ اگر کانٛہہ تُہٕنٛدِ خٲطرٕ غلط وٲڈ یوٗز چھُ کَران تُہٕنٛدِ خٲطرٕ وۄنۍ چھُنہٕ تٔمِس یَژان تُہۍ ؤنِو تٔمِس کینٛہہ تُہۍ ٲسِو اَکُے دُعا کَران رۄبُل عالمیٖنہ أمِس کَر ہِدایت رۄبُل عالمیٖنہ أمۍ ووٚنُے مے یہِ غلط مگر أمۍ ووٚنُے انجٲنی منٛز شاید أمِس آسہِ ہا نہٕ یہِ اِنٹٮ۪نشَن اَتھ منٛز کہِ أمۍ ووٚن مےٚ اَمہِ اَنداز أمِس چھے نہٕ پَے یہِ کوتاہ غلط چھُ کٲنٛسہِ غلط اِلزام لگاوٕنۍ غلط تہمت لگاوٕنۍ یہِ کوتاہ بوٚڑ بار گۄناہ چھُ کیٛازِکہِ رۄبُل عالمیٖن چھُ دَپان بہٕ چھُس نہٕ أکِس بنٛدَس اوٚتام موت دِوان ییٚمۍ کٲنٛسہِ تہمت چھِ آسان لگٲمٕژ یوٚتام نہٕ بہٕ سُہ تٔتھۍ تہمت پٮ۪ٹھ واتناوان چھَسَن گۄڈٕ چھِ تٔمِس پٮ۪ٹھ تہِ پَتہٕ سۄے تہمت لگان اَدٕ چھُس بہٕ تٔمِس موت دِوان اِسلیے زیادٕ کھۄتہٕ زیادٕ گژھِ کوٗشِش کَرٕنۍ باقیَن ہٕنٛدۍ دِل رَچھِنۍ آز گوٚو یُتُے کیٛازِکہِ مےٚ آسہِ ہا تفسیٖرُک ویٖڈیو اَپلوڈ کوٚرمُت اَنفارچُنیٹلی اوس مےٚ واریاہ زیادٕ دود میٛانہِ خٲطرٕ کٔرۍزیو دُعا کہِ رۄبُل عالمیٖن سوٗزِن مےٚ شِفا رۄبُل عالمیٖن سوٗزِن ہر أکِس بٮ۪مارَس شِفا چاہے یِم گَرَن منٛز چھِ بٮ۪مار چاہے یِم ہَسپَتالَن منٛز چھِ بٮ۪مار چاہے یِم تِژھن جایَن چھِ بٮ۪مار یِم نہٕ کٲنٛسہِ پَنُن دود چھِ ہٮ۪کان شِیَر کٔرِتھ رۄبُل عالمیٖن دِیَن ہر أکِس اِنسانَس سکوٗنٕچ زندگی کٔرنَس عطا رۄبُل عالمیٖن کٔرِنۍ تُہٕنٛدۍ تہٕ میٛٲنۍ دُعا قبوٗل اِنشاء اللہ رۄبُل عالمیٖن چھُ ہر أکۍ سُنٛد دُعا قبوٗل کَران نا اُمید گژھِ نہٕ زٕہٕنۍ تہِ گژھُن کیٛازِکہِ مےٚ چھُو تۄہہِ پٔتمہِ لَٹہِ ووٚنمُت رۄبُل عالمیٖن چھُ دُعاہَن ہُنٛد اگر نہٕ کانٛہہ دُعا قبوٗل چھُ گژھان رۄبُل عالمیٖن چھُ تَتھ بہتریٖن عطا کَران کیٛازِکہِ أسۍ ما چھِ بہتر خٲطرٕ تہِ آسان دُعا کَران البتہ اَسہِ چھِنہٕ پَیی آسان أسۍ چھِ کُنہِ چیٖزَس پٮ۪ٹھ ڈٔٹِتھ آسان رۄبُل عالمیٖن بَس یِہوٚے مطلب مےٚ چھُ یُتُے ضوٚرَتھ کیٛازِکہِ رۄبُل عالمیٖن چھُ دَپان یہِ بہٕ چھُس وٕچھان تہِ چھُو نہٕ تُہۍ زانان مطلب یوٚتام مےٚ چھِ نظر توٚتام چھَو نہٕ تۄہہِ کینٛہہ اَسہِ چھِ تِژٕے ہِن ییٖژاہ اَسہِ رۄبُل عالمیٖنَن قوت چھِ دِژمٕژ باقٕے زیادٕ کھۄتہٕ زیادٕ گژھِ دُعا کَرُن رۄبُل عالمیٖن اگر اِنسان چھُنہ کانٛہہ دُعا کَران مطلب کینٛہہ حاجت چھِ آسان رۄبُل عالمیٖن اگر نہٕ یہِ میٛانہِ خٲطرٕ بہتر چھُ مےٚ دِ بہتریٖن میٛٲنِس دِلَس کٔر سکوٗن عطا یا رۄبُل عالمیٖن اگر نہٕ چیٖز گۄڈنٮ۪تھ گژھِ دُعا کَرُن رۄبُل عالمیٖنہ یہِ نہٕ میٛٲنِس قٕسمَتَس منٛز چھِ تَمہِ خٲطرٕ مہ کَر مےٚ سۄ بے سکوٗنی عطا مطلب سُہ دُعا مہ کھڑٕے میٛانہِ زیٚیہِ پٮ۪ٹھ مطلب تَمِچ خَوٲہِشات مہ بَڑاوٕے میٛٲنِس دِلَس منٛز اِسلیے زیادٕ کھۄتہٕ زیادٕ تُہۍ وٕچھِو کیٛازِ کَڑو کٲنٛسہِ لٮ۪کھٕ کیٛازِ کَرو أسۍ پٔتۍ کِنۍ کٲنٛسہِ ہُنٛد کیریکٹر خراب کیٛازِ کَرو أسۍ کَرہون أسۍ زندگی منٛز بے سکوٗن کیٛازِ تَمہِ نِش چھُنہ بہتر أسۍ دِمو کٲنٛسہِ دُعا کیٛازِکہِ یُس سانہِ مَرنہٕ پَتہٕ تہِ سانہِ خٲطرٕ دُعا کَرِ کہِ أمۍ کَریوس بہٕ واریاہ مطلب أمۍ بَچووُس بہٕ یا یہِ اوس مےٚ دُعا دِوان اَہنٛدِ دُعا سۭتۍ میلیو مےٚ سکوٗن
زیادٕ کھۄتہٕ زیادٕ گژھِ کوٗشِش گژھِ کَرٕنۍ اگر اورٕ آسہِ نا خبر کیُتھ تہِ اگر مٔکٕر زبان تہِ آسہِ تٔمِس پنٛنہِ طرفہٕ گژھِ تَمہِ خٲطرٕ رُت کَرُن کیٛازِکہِ أسۍ ہٮ۪کو أکِس اِنسانَس ظٲہِرَس پٮ۪ٹھ کَتھ کٔرِتھ تُہۍ وٕچھو أسۍ ہٮ۪کو یِتھ کٔنۍ ؤنِتھ أمِس چھُ یہِ لٲگِتھ یہِ چھُ یِتھ کٔنۍ پَکان البتہ بٲتنَس پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ کَتھ کٔرِتھ کیٛاہ پَتہ ییٚمِس اِنسانَس أسۍ پٔتۍ کِنۍ تۄہمَت چھِ لگاوان کیٛاہ پَتہ سُہ آسہِ رۄبَس واریاہ زیادٕ کٕلوز مطلب کینٛہہ چھِنا أسۍ ہٮ۪کو نہٕ أڑۍ چھِ آسان شۄنٛگِتھ راتَس أڑۍ چھِ آسان رۄب العالمیٖنَس برونٛٹھ کَنہِ فریاد کَران رۄب العالمیٖنہ مےٚ چھِ ییٖتیٛاہ پٔتۍ کِنۍ تانہٕ دِوان رۄب العالمیٖنہ میٛٲنۍ ہر کانٛہہ خواہِش کَر پوٗرٕ سُہ بنٛدٕ آسان سُہ آسان باقیَن خٲطرٕ دُعا کَران رۄبَے یِمَن کَر ہِدایت اِسلیے گژھِ نہٕ سَنُن کُس کیٛاہ چھُ وَنان مطلب تَمہِ آیہِ گژھِ پَکُن ؤنۍ تَن کُس کیٛاہ وَنہِ ییٚتہِ چھُ دُنیاہَس منٛز رُت کَرو تَتھ تہِ کَتھٕ بَد کَرو تَتھ تہِ کَتھٕ بہتر چھُ پَنُن رۄب العالمیٖن کَرُن رٲضۍ باقٕے کُس کیٛاہ وَنہِ رۄب العالمیٖن رٲضۍ آسہِ البتہ اِنسانَس پٮ۪ٹھ چھِ کینٛہہ حقوٗق تِم چھِ ادا کَرٕنۍ رِشتہٕ دارَن ہٕنٛدۍ حقوٗق ہمسایَن ہٕنٛدۍ حقوٗق تِم چھِ ادا کَرٕنۍ باقٕے کانٛہہ وَنہِ کینٛہہ تہِ یورٕ گژھِ نہٕ زٕہٕنۍ تٔمِس کینٛہہ وَنُن کیٛازِکہِ ییٚلہِ نہٕ أسۍ یورٕ جواب دِمو نا سُہ چھُ تَمہِ ژھۄپہٕ کَرنہٕ سۭتی مَران کیٛازِکہِ سُہ چھُ یَژھان آسان یہِ وَنہِ نہٕ مےٚ اورٕ کینٛہہ واپَس جواب اِسلیے رۄب العالمیٖن کٔرِنو تۄہہِ تہِ ہدایت مےٚ تہِ کٔرِنۍ ہدایت باقٕے اگر تۄہہِ میٛٲنۍ ویٖڈیو پَسنٛد چھُ یِوان میٛٲنۍ چَنَل کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیَر بیٚیہِ کٔرِو میٛٲنۍ چَنَل سَبسکرایب باقٕے اَسَلامُ علیکُم ورحمتہ اللہِ وبرکاتہ